پیارے بچو، السلام علیکم۔ تۄہہِ آسیو یاد کہِ أسۍ چھِ ژوٗرمہِ جمٲژ ہُنٛد کشمیٖرُک سبق گَرٕ پران۔ پٔتمِس ویٖڈیوَس منٛز پوٚر اَسہِ نِم سبقُک گۄڈٕنیُک حصہٕ تہٕ أزکِس ویٖڈیوَس منٛز پَرو أسۍ نِم سبقُک ٲخری حصہٕ۔ شال، سٕہہ تہٕ ہاپت چھِ وَنَن منٛز گۄپھن اندر روزان۔ پیارے بچو، شال، سٕہہ تہٕ ہاپت چھِ وَنَن منٛز گۄپھن اندر روزان۔ وَن چھِ وَنان جنگلَس، یعنی یِم شال چھِ، سٕہہ چھِ، بیٚیہِ ہاپت، یِم چھِ جنگلَس منٛز گۄپھن منٛز روزان، یعنی جنگلَس منٛز چھِ آسان یِمَن گۄپھ تہٕ یِمنٕے گۄپھن منٛز چھِ یِم روزان۔ یِمنٕے گۄپھن منٛز چھِ بچن تہِ رچھان، یعنی یِم أہنٛز یِم گۄپھٕ چھِ آسان جنگلن منٛز، یِمنٕے گۄپھن منٛز چھِ یِم پننٮ۪ن بچن تہِ رچھان۔ یِمے گۄپھٕ چھِ یِہنٛدۍ گرٕ، یعنی یِم گۄپھٕ، یِمن گۄپھن منٛز یِم روزان چھِ آسان، یِمے گۄپھٕ چھِ یِہنٛدۍ گرٕ۔ ریٚیہِ، گگر تہٕ نوٗل چھِ واجن منٛز روزان۔ یعنی ریٚیہِ، گگر تہٕ نوٗل، یِم چھِ واجن منٛز روزان، یعنی آلٮ۪ن منٛز روزان۔ یِم چھِ زٔمیٖنَس منٛز ٲلۍ بَنان، یِمنٕے آلٮ۪ن منٛز چھِ یِم روزان۔ تِم چھِ پننہِ باپتھ زٔمیٖنَس منٛز واجہِ کھنان، یعنی یِم چھِ پننہِ باپتھ زٔمیٖنَس منٛز ٲلۍ بَناوان تہٕ پَتہٕ چھِ یِمنٕے منٛز بیٚہوان۔ وَندٕ باپتھ چھِ یِمن واجن منٛز خوراک تہِ سوٚمبرٲوِتھ تھاوان۔ یعنی وَندٕ باپتھ چھِ یِم یِمنٕے واجن منٛز، یِمن آلٮ۪ن پننٮ۪ن منٛز یِم، یعنی خوراک، غذا پننہِ خٲطرٕ سوٚمبرٲوِتھ تھاوان۔ گُرۍ چھِ روزان طبیلس منٛز تہٕ گُپن چھِ روزان گانس منٛز۔ پیاریو بچو، تۄہہِ آسنو وٕچھمٕتۍ گُرۍ۔ گُرۍ چھِ روزان طبیلس منٛز تہٕ گُپن چھِ روزان، یعنی گُپنن ہُنٛد یُس گرٕ چھُ آسان، تَتھ چھِ گان وَنان، یعنی گُپن بیٚہوان، روزان گانس منٛز۔ کۄکر تہٕ بطخ چھِ مَرٮ۪ن منٛز روزان، یعنی یِم کۄکر تہٕ بطخ چھِ، یِم چھِ روزان مَرٮ۪ن منٛز، یعنی یِمن أسۍ مٔڑ چھِ وَنان، یِمنٕے مَرٮ۪ن منٛز چھِ یِم روزان۔ پَنُن گرٕ تہٕ اَمیُک اوٚنٛد پوٚک گژھِ صاف تھاوُن۔ پیاریو بچو، یُس پَنُن گرٕ آسہِ تہٕ بیٚیہِ اَمیُک اوٚنٛد پوٚک، یُس اَتھ اوٚنٛد پوٚک آسہِ، یہِ گژھِ ہمیشہ صاف تھاوُن۔ سٲری زُو زٲژ چھِ پنٕنۍ پنٕنۍ گرٕ صاف تھاوان، یعنی یِم تہِ زُو زٲژ چھِ، یِم تہِ جاندار چیٖز چھِ، یِم سٲری زُو زٲژ، یِم جاندار چیٖز چھِ پَنُن پَنُن گرٕ صاف تھاوان۔ پیاریو بچو، یِتھَے کٔنۍ پَزِ اَسہِ تہِ پَنُن اوٚنٛد پوٚک، پَنٕنۍ گرٕ صاف تھاوٕنۍ۔